بسم الله الرحمن الرحيم. معزز علماء کرام، بتخصیص محترم مولانا غلام حسن صاحب، امیر ضلع بانڈی پورہ، کاروان اسلامی انٹرنیشنل۔ دیگر تشریف فرما علماء کرام، حفاظ محترم، جملہ مبلغین عظام، کارکنان کاروان اسلامی انٹرنیشنل، منتظمین جامع مسجد ہذا، اراکین کمیٹی، نوجوان ساتھیو، تشریف فرما باشعور علاقہ ترگام گنڈ خلیل کیو معززینو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء وخاتم النبيين، وعلى آله الطيبين الطاهرين وأصحابه الكرام الأجمعين، وعن التابعين وتبع التابعين وأولياء، صلحاء، علماء، عرفاء لهم بإحسان إلى يوم الدين. على الخصوص نجيف الطرفين غوث الثقلين. أما بعد، قال الله تبارك وتعالى في الكتاب المبين: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ورفعنا لك ذكرك. صدق الله مولانا العظيم وبلغنا وصدقنا رسوله النبي أمين مكين طيب طاهر صادق بشير نذير سراج منير ورءوف رحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. ثم الرضا عن أبا بكر وعن عمر وعن علي وعن عثمان ذي الكرم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. واغفر لنا ما مضى يا واسع الكرم. واغفر لنا ما مضى يا واسع الكرم. اے مہ سرو قد من قدمن پٔتۍ لجیو، اے مہ سرو قد من قدمن پٔتۍ لجیو، نگاہِ افگن وچھنس۔ پیش رو زلفِ پریشان پژھِ سر کاکُلہِ پیچان۔ پیش رو زلفِ پریشان کاکُلہِ پیچان۔ از شوہم یارا بساما شوٗبنس۔ مہی سرو قدیمن قدمن۔ نگاہی سوی من افگن۔ اشوگر چشم مستانے تیر زن بم کمانے خندکر غنچہ دہانے اسنس پر لجے یو اے مہے سرو قدیمن قدمن پر لجے یو نگاہی سوی من افگن وچھنس۔ شمع کھوا دوٚدُکھ سُے محبت ونتہ کون چھُے شمع سُے محبت ونتہ کون چھُے اُشاران دارِ ژےٚ کیٛاہ گوٚے دزنس پر لجے یو اے مہے سرو قدیمن قدمن۔ پوپریو کٔرِتھ شمہس گتھ پان زولُتھ ژےٚ یارس پان۔ پوپریو کٔرِتھ گتھ پان زولُتھ یارس پتھ برونٹھٕے رٔٹتھ اشکے وتھ دزنس پر لجے یو اے مہے سرو قدیمن قدمن پر لجے یو نگاہے سوی من افگن قدمن۔ منی منٛز یارا دما بے رنی منٛز خاص نعمت کے منی منٛز یارا دما بے رنی منٛز۔ کھٮ۪کھ نَے بال کھٮ۪مَے وے روشنس۔ اے مہے سرو قدیمن۔ فخر و لولم سر بر پنج بے سانہِ کرن کر فخر و لولم سر بر پنج بے سانہِ کرن کر بہن شانہِ ژلیم شر بہنس پر لجے یو بہنے شانہِ ژلیم شر بہنس پر لجے یو اے مہے سرو قدیمن قدمن پر لجے یو نگاہے سوی من افغن وچھنس۔ اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، ولساننا من الكذب، وعيوننا من الخيانة، وأقدامنا على صراط مستقيم، وأقدامنا على صراط مستقيم۔ پروردگارا، یِم تشریف فرما بیمار تِمن شفا، حاضر بیمارن شفا، سائل بیمارن شفا۔ پروردگارا، یِم یتھ مجلس منٛز اندر ژاے، یِم نیک نیک ارادٕ مقصد گۄناہ ہٮ۪تھ، مےٚ سان ییٚتہِ نیرنہٕ برونٛٹھ کٔرۍ زِ تمامن گۄنہن مغفرت، عرضن کٔرۍ زِ دستخط، مرضن بخش زِ شفا، برحمتک یا ارحم الراحمین۔ اولاً چھُس بہٕ ییٚمہِ انتظامیہ کمیٹی ہُنٛد مشکور ممنون، تمام گُنڈِ خلیل ترگام کٮ۪ن نوجوانن ہُنٛد مشکور ممنون، یِمو از ییٚمہِ جمعۃ المبارکہ کِس موقعس پٮ۪ٹھ مےٚ گۄنہگارس دعوت دِژ۔ پروردگار عالمین کٔرِن یِہٕنٛز کوٗشش، کٲوِش پننہِ درگاہہِ منٛز قبوٗل۔ بعد از قبوٗلیت بنٲوِن أہنٛدِ خٲطرٕ تہٕ مےٚ گۄنہگارس خٲطرٕ قبرِ منٛز تہٕ ٲخرتس منٛز باعث نجات، باعث مغفرت، باعث رحمت۔ وقت چھُ کم، طویل خطاب ہٮ۪کو نہٕ کٔرِتھ کُنہِ موضوعس پٮ۪ٹھ کینٛہہ۔ یور اژان اژان، محلس منٛز اژان اژان آو مےٚ ذہنس اندر کہ اکثر اہل سنت و جماعت، اہل اعتقادن ہٕنٛز بٔڑ تعداد چھِ لوٗکن ہٕنٛز عرف عامس اندر حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ نعت پران۔ کیٛاہ امی نعت خوٲنی ہٕنٛدِ حوالہٕ، کیٛاہ یہِ نعت چھا یِہے یٲژ جماعت پران؟ کیٛاہ یہِ نعت چھا صرف موجودٕ دورس منٛز پرنہٕ یِوان؟ کِنہٕ یہِ نعتُک ابتدا کتٮ۪ن چھُ گوٚمُت تہٕ نعت کِتھ پٲٹھۍ آو معرضِ وجودس منٛز؟ اس پر کچھ گزارش کروں تاکہ امِچ اہمیت، افادیت ترِ فکرِ کہ نعت چھِ عارفن ہٕنٛز زندگی۔ اوے چھُ قرآن مجیدس اندر پروردگار عالمین ارشاد فرماوان، "ورفعنا لک ذکرک۔" جلدی جلدی کرٕ بہٕ عرض، تۄہہِ ترِ ؤلۍ ؤلۍ فکرِ، وقت چھُ کم۔ پروردگار چھُ فرماوان، اے میانہِ محبوبہٕ، یعنی کہ اے آمنہ سٕنٛدِ فرزند، اے مدینہ کہِ مہراز، اے مکہ کہِ مہراز، ورفعنا لک، اسہِ کٔر، یعنی کہ مےٚ کٔر چانہِ خٲطرٕ چٲنۍ ذکر بلند۔ اکھ عقلہِ ہُنٛد تقاضہٕ چھُ، پروردگار گوٚژھ فرماوُن کہ مےٚ کٔر پننہِ خٲطرٕ، ژٕ کیٛازِ چھُکھ میون محبوب، یا مےٚ کٔر کائنات کہِ خٲطرٕ، بلکہ فرمونس چانی خٲطرٕ کٔرٕم چٲنۍ زندگی، چٲنۍ ذکر بلند۔ ذکر چھُ عمومی حالتس منٛز ونان کانٛہہ یاد کرُن۔ کیٛاہ؟ فکرِ اندر ییٖتِس کالس یاد چھِ کران تٔمِس، تتھ چھِ فکر ونان، یا قیاس ونان، یا ادراک ونان، یتھ حالتس منٛز سُہ یاد کرُن۔ لیکن ییٚلہِ یہِ فکر گنان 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 چھِ انسانس، پھر یہ فکر انسان کے اندر ایک غیر معمولی اختیاری صورت اختیار کرتی ہے۔ جب فکر کا غلبہ قیاس پر آ جاتا ہے، قلب پر آ جاتا ہے، روح پہ آ جاتا ہے، پھر انسان کے سارے جو اس کے اندرونی احوال، اقوال، افعال ہوتے ہیں، وہ مجتمع ہوتے ہیں، ایک ساتھ ہوتے ہیں، تو وہ الفاظ کا روپ اختیار کر لیتے ہیں۔ پھر جب وہ زبان سے جاری ہوتے ہیں تو اس کو ذکر بھی کہتے ہیں، اس کو نعت بھی کہتے ہیں۔ مگر امیُک ابتدا چھُنہٕ کائنات کٮ۪ن لُکن ہٕنٛدِ سۭتۍ گوٚمُت۔ اوے کوٚر پروردگار عالمینن قرآن مجید برونٛٹھ یِم کتابہٕ نٲزِل کرن، تِمن منٛز تہِ تعریف پننٮ۪ن نبیَن ہٕنٛدۍ بیان، رسوٗلن ہٕنٛدۍ۔ بیٚیہِ کٔرِن ساروی کھۄتہٕ زیادٕ پننِس ٲخرِمِس نبی سٕنٛدۍ تعریٖف بیان۔ یِہے حالت روٗز اتھ قرآنِ مجیدس منٛز تہِ۔ اوے چھِ عرفا ونان، "انا نحن نزلنا الذکر و انا لہ لحافظون"۔ مطلب ہسا چھُ یہِ کہِ اگر نہٕ حضوٗرن ہٕنٛدۍ تعریٖف قرآنس منٛز آسہٕ ہن، تیٚلہِ ہیٚکہِ ہے قرآن تہِ تغیرُک تہٕ تبدلُک شکار گٔژھِتھ۔ قرآنٕچ حیثیت یۄس حالت چھِ، اتھ چھُ پروردگار اس لیے برقرار تھٲوِتھ، تِکیازِ اتھ منٛز چھِ اکھ گٔے احوال اقوال، بیٚیہِ گٔیہِ پٔتمٮ۪ن سٲبقہٕ اُمتن ہٕنٛدۍ معاملات تہِ، بیٚیہِ گٔے احکامات پروردگار تہِ، ممنوعات تہِ، سٲری چیٖز ٲسۍ، مگر اتھ منٛز چھِ حضوٗرن ہٕنٛدۍ وٕچھ وٕچھ پروردگارن تعریٖف کٔرمٕتۍ۔ اوے چھُ پروردگار عالمیٖنن قرآنِ مجیدُک مقام تہٕ مرتبہٕ یوٗت تھوٚومُت، تِکیازِ قرآنِ مجیدس چھِ ونان عٲرفن نزدیٖک، یہِ تہِ ہسا چھِ نعتن ہٕنٛز کِتاب۔ ییٚلہِ أسۍ ونان چھِ قرآنِ مجیدس، ژےٚ منٛز کِتھ پٲٹھۍ چھِ نعت نبی سٕنٛدۍ؟ قرآنِ مجید چھُ اَسہِ فِکرِ تاران۔ دپان پروردگارن فرمو، "والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا، فاثرن بہ نقعا، فوسطن بہ جمعا۔" دوٚپنس، اے محبوٗب، یس اوٗنٹنی پٮ۪ٹھ تُہۍ چھِو تشریٖف تھاوان یا تُہنٛدۍ غلام چھِ تھاوان، تس اوٗنٹنی ہٕنٛدٮ۪ن پڈرن ہُنٛد ٹِک ٹِکُک چھُم قسم۔ ییٚلہِ سۄ ڈوٗل اُڑاوان چھِ، گرد تُلان چھِ تِم، تَمہِ غُبارُک چھُم قسم۔ ییٚلہِ تِم تُہنٛدۍ تِم جانور، تُہنٛز تِم اوٗنٹنہِ، تُہنٛدۍ تِم گُرۍ ہِنہِ ہِناوان چھِ، پھٮ۪کُن چھِ کران، تَمہِ پھٮ۪کنُک چھُم قسم۔ پروردگار چھُ فرماوان أکِس جایہِ قرآنس منٛز، "لعمرک"، مےٚ چھُ چانہِ جانہِ شریٖفُک قسم، جانہِ مُقدسُک قسم۔ أکِس جایہِ چھُس فرماوان نعت، یہِ گوٚو نعتٕے، دپان چھُس، "لا اقسم بہذا البلد"، قسم حض چھُم اَمہِ چانہِ شہرِ شریٖفُک۔ ؤنِو، ؤنِو، قسم چھُم۔ مگر اس لیے نہٕ کہِ اَتہِ چھُ خانہ کعبہ، اور چھِ حج کرنہِ یِوان سٲری، یہِ چھُ ابراہیمن ووٚنمُت، علیہ الصلوۃ والسلامن، اسماعیل علیہ السلامن ہٕنٛز نِشٲنی۔ نہ، "وانت حل بہذا البلد"، ژٕ چھُکھ اتھ شہرس منٛز پنٕنۍ قدم تھاوان، تمی کہِ برکت چھُس ونان، امِچ ذٔریعہٕ چھم۔ دوٚپنس، مےٚ چھُ قسم چٲنِس مٲلۍ سُنٛد تہِ تہٕ بُڈِ باب سُنٛد تہِ۔ مگر یہِ چھُس اس لیے ونان، چون مول تہٕ بُڈِ باب چھُ میون نبی رسول روٗدمُت، یا چون مول چھُ اعلیٰ افضل روٗدمُت۔ یہِ چھُس ونان، "وانت حل بہذا البلد ووالد وما ولد"۔ تِم چھِ چون مول تہٕ چون بُڈِ باب، توے چھُس تِہُنٛد قسم ہاوان۔ حتیٰ کہ پروردگارن کوٚر حضوٗرن ہٕنٛدٮ۪ن زُلفِ مُبارکن تعریٖف۔ رویہِ اطہرس پٮ۪ٹھ یِم لیہ شریٖف چھِ، مویہِ مُبارک چھِ، یِمن الگ تعریٖف، عمامہ شریٖفس تعریٖف، قدمِ نازن تعریٖف، جُبہ شریٖفس تعریٖف، کھٮ۪نس چٮ۪نس تناوُل کرنس تعریٖف، وُچھنس تعریٖف۔ توے ووٚننس چشمان مُبارکن، "ما زاغ البصر"۔ سُرمگی نوٗرٲنی چشمان مُبارکس۔ یتھ امام برزنجین ووٚن، دوٚپُن، "نظیفا مختوما مختونا بید سرة القدرة الالہیہ، طیبا دہینا مکحولة بکحل العینین۔" دوٚپنس، یِژھ لاجنے چشمہٕ، زن تہِ تھونے سرمہٕ تورے لٲگۍ لٲگۍ۔ سوٗزنکھ ختنہٕ کٔرِتھ، سوٗزنکھ اورے۔ دُنہِچہِ میک اپٕچ پیٚیہِ نہٕ ضروٗرت۔ گوٚو، پروردگارن چھُ پنُن محبوب اورے سوٗزمُت پننہِ رحمت سۭتۍ نوٲزِتھ۔ حُسنس منٛز، کلامس منٛز، پکنس منٛز، بیہنس منٛز۔ أتھۍ کٔرِن قرآنِ مجیدس منٛز تعریٖف۔ أتھۍ کٔرِن قرآنِ مجیدس منٛز تعریٖف۔ مےٚ کُن چھا توجہ سارنٕے؟ أتھۍ کٔرِن تعریٖف۔ گوٚو، یہِ تعریٖف کرُن گوٚو ابتدا امیُک، یِم نعت پرنُک ابتدا گوٚو پروردگارِ عالمیٖنن پننہِ سُنتِ الہی سۭتۍ۔ مبارک سنت سۭتۍ۔ اب توجہ رکھنا، میں اس طرف آ رہا ہوں۔ توے کٔر قرآن مجیدن ذکر حضور علیہ الصلوۃ والسلامن ہٕنٛز، نہ صرف حضورن ہٕنٛز، حضورس سۭتۍ پکن والٮ۪ن ہٕنٛز، حضورس سۭتۍ محبت کرن والٮ۪ن ہٕنٛز۔ یِم یِم چیٖز حضورس سۭتۍ نسبتاً متعلق سپٕدۍ، تِمن چیٖزن تہِ کوٚر پروردگارن معیار بلند۔ یتھ اوٗنٹنہِ پٮ۪ٹھ کھوٚت، یتھ پٮ۪ٹھ تشریف تھووُکھ، تٔمِس اوٗنٹنہِ ہُنٛد معیار تہِ کوٚر پروردگارن بلند۔ یس دراز گوشس کھٔتۍ، تٔمِس دراز گوشس تہِ دِتُکھ مقام بلند۔ یُس نعلین لوگُکھ، دُنیاہس منٛز چھِ ساسہٕ بٔدۍ قٕسمن ہٕنٛدۍ نعلین نقل کٔرۍ کٔرۍ بنٲومٕتۍ لُکو۔ تِم چھِنہٕ ونان یِہوے چھُ لوگمُت پیغمبرن، تِم چھِ ونان یُتھُے چھُنہٕ لوگمُت۔ حتیٰ کہ عارف بٔڑۍ بٔڑۍ، مولانا اشرف علی تھانوی صٲبس ہیوٗ نفر تہِ چھُ ونان، دپان چھُ، نقشِ نعلین سۭتۍ ہسا چھِ برکت بنان، انسان اگر پانس نِش تھایہِ۔ نقشِ نعلین، حضورو کِژھ کھراو لٲج کھراو، تتھ پٮ۪ٹھ تہِ کۭتۍ تعریف آیہِ کرنہٕ، یہِ چھُنہٕ اندازے انسانس۔ کس ژھاوجہِ ہُنٛد دۄد چیوٚن، تِمن اوس پیغمبر صٲبن تھوٚومُت الگ الگ ناو۔ ہر ژھاوجہِ تمی ناو سۭتۍ ٲسِکھ آلو کران۔ تِمن ژھاوجن ہٕنٛز ذِکر تہِ کٔر محدثینو بڑٮ۪ن بڑٮ۪ن کِتابن منٛز۔ درگام کیو میانیو عزیزو، یتھ کُلِس تل تشریف تھووُکھ، یتھ پہاڑس پٮ۪ٹھ تشریف تھووُکھ، یتھ پہاڑس تل کِنۍ تشریف تھووُکھ، یتھ غارس منٛز تشریف تھووُکھ، یتھ حجرس منٛز تشریف تھووُکھ، یِمن ازواج مطہراتن سۭتۍ زندگی گُزٲرٕکھ، یِم اولاد ٲسۍ، یِم تِہنٛدٮ۪ن اولادن ہٕنٛدۍ اولاد ٲسۍ، پروردگار نے ہر اس شے کو زمین کے ذروں سے اٹھا کر مہتاب جیسے تاروں جیسا بنا دیا، جس کی بھی نسبت میرے نبی سے ہو گئی، جس کی نسبت میرے حضور سے ہو گئی اور قیامت تک ہو جائے گی، اللہ تعالیٰ اس شے کو بلند کر لیتا ہے۔ ہاں، اس شے کو بلند کر لیتا۔ اوے چھُ مےٚ أکِس جایہِ عرض کوٚرمُت، یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خۄداین کوٚر قبوٗل۔ یُس فدا گوٚو چانہِ، سُے خۄداین قبوٗل۔ تس چھِ لرزان جِن و اِنسان، یا رسول۔ سر جھکٲوِتھ در ندامت، یُس آقا دربار آو، تارکن منٛز سُے شوتابان، یا رسول۔ تارکن منٛز سُے شو، یا رسول۔ چھُ محمد دین و ایمان، یا رسول۔ ژےٚ فدا چھُے میون زُو جان، یا رسول۔ پتہٕ ییٚلہِ حضوٗرو تشریٖف أنۍ کٲیناتس پٮ۪ٹھ، کٲشِر پٲٹھۍ زٔمیٖنہِ پٮ۪ٹھ، نعت خوٲنی ہُنٛد سلسلہٕ گوٚو نہٕ بنٛد۔ مےٚ کُن چھا توجہ؟ حضور علیہ الصلوۃ والسلامن ہٕنٛز ازواج مطہراتو منٛز ساروی کھۄتہٕ زیادٕ محبت کرن واجِنۍ ام المومنین حضرت خدیجۃ، أمۍ تہِ لیکھۍ تعریٖف پننِس رسوٗلس۔ خاندار تہِ اوسُس، نبی تہِ اوسُس۔ تعریٖف۔ یارو لیکھۍ تعریٖف، ابو بکر صدیقن، فاروق اعظمن لیکھۍ تعریٖف، حضرت علی المرتضیٰ ہن لیکھۍ تعریٖف، دۄیو پِترو لیکھۍ تعریٖف۔ حضرت عبدالمطلبن، حضرت ابو طالبن تہِ تہٕ حضرت عباسن تہِ لیکھۍ تاریخ۔ کُنہِ وِزِ ییٚمہِ ساتہٕ موقعہٕ آسہِ، مےٚ پٔرۍزیو تُہۍ یاد، تَمہِ وِزِ ییٚلہِ نا ٹایم آسہِ کُنہِ وِزِ، انشاءاللہ۔ بہٕ وَنو تۄہہِ، ییٚلہِ تُہۍ پٔرِو حضرت ابو طالب سٕنٛدۍ تعریف رسول اکرمس پٮ۪ٹھ چھِ لیکھنہٕ آمٕتۍ، انسان سٕنٛدِ عقلہِ ہُنٛد تصورٕے چھُ ختم گژھان۔ تصورٕے چھُ ختم گژھان۔ تصور مٹ جاتا ہے کہ انسان کتنا سوچ سکتا ہے۔ تٔمۍ پِترن تعریف لیکھۍ رسول رحمتس۔ لیکن ییٚتٮ۪ن سُہ پِتر تعریف لیکھن وول اوس، تتہِ اوس ابو لہب تہِ تعریف، یہِ ہسا پِتر، ییٚمِس مُتعلق پروردگارن ووٚن، "تبت یدا ابی لہب، ما اغنی عنہ، سیصلی نارا ذات لہب"، سۭتۍ ووٚننس پیٚچھِنۍ تہِ، "وامرأتہ حمالۃ الحطب"۔ سۄ زیُن بور تُلن واجِنۍ چٲنۍ خاندارِنۍ ابو لہب، تس تہِ پیٚیِن اتھ ؤسِتھ سۭتۍ سۭتۍ۔ گوٚو مطلب چھُ کہِ یہِ نعت خوٲنی چھَنہٕ شروٗع کٔرمٕژ از ییٚمہِ صدی ہٕنٛدیو لوٗکو، نہ چھِ شروٗع کٔرمٕژ أزکیو شٲعرو، بلکہِ یہِ چھِ کٔرمٕژ شروٗع پروردگارن۔ وۄنۍ ییٚمہِ ساتن ییٚمِس نسبت تہٕ نزدیٖکی گٔے نبی صٲبس سۭتۍ، ییٚلہِ فِکرِ پٮ۪ٹھ تٔمِس غٲلب آو پیغمبرِ نازنیٖن، تٔمِس ژوٚل زیوِ کینٛہہ نتہٕ کینٛہہ تعریٖف رسوٗلِ خۄدایس نِش۔ کچھ نہ کچھ اس نے کہا، اس نے فراموش ہی نہیں کیا نبی کو، حتیٰ کہ جس کی وسعت جتنی تھی اتنا کہتا گیا۔ کٲنٛسہِ گژھِ نہٕ خیال یُن کہِ نہ حظ، یہِ چھُ وَنان، یہِ صاحب صٲبو کَتہِ کٔر۔ بہٕ ہٮ۪کہٕ تۄہہِ 37 صاحب صٲبن ہٕنٛز ذِکِر کٔرِتھ۔ أکِس أکِس گنٹس، دۄن دۄن گنٹن ہٮ۪کہٕ بہٕ أکِس أکِس صاحب صٲبنہِ نعت خوٲنی پٮ۪ٹھ کتھ کٔرِتھ۔ یِم معروٗف نعت خوان لیکھۍ علماہو۔ دۄن ترٛٮ۪ن ہٕنٛز کتھ ونہٕ بہٕ تۄہہِ اتھ منٛز۔ حضرت ابن رواحہ۔ اکھ زٕ کتھ ونہٕ بہٕ تہٕ وقت چھُ کم، تیُتھُے نیرِ یتھ ٹایمس۔ حضور علیہ الصلوۃ والسلام چھُ باسلہِ سامان پننٮ۪ن صحابہ صٲبن سۭتۍ خانہ کعبس منٛز اژان۔ کوٚت؟ خانہ کعبس منٛز ژاے۔ لیکن ساروی کھۄتہٕ برونٛٹھ چھُ تلوار میانس منٛز تھٲوِتھ ابن رواحہ پکان، معروف صحابی۔ برونٛہہ برونٛہہ چھُ پکان۔ أمِس پتہٕ پتہٕ چھِ واریاہ صحابی، فاروق اعظم رضی اللہ تعالیٰ عنہ تہِ چھُ سۭتۍ، حضور علیہ السلام تہِ چھُ سۭتۍ۔ أمہِ ابن رواحن تُل زورٕ زورٕ نعت۔ حضور علیہ السلامن ہُنٛد تازٕ نعت چھُن لیوٚکھمُت تہٕ لوگُن پرُن۔ پران پران چھُ اکھ شعر پران، یہِ چھُ مۄکلاوان، دوٚیِم پران، ترٛیٚیِم مۄکلاوان، ژوٗرِم مۄکلاوان، ییٖتِس کالس یہِ خانہ کعبس نزدیٖک ووت۔ ییٖتیٛاہ تہِ لُکھ چھِ خانہ کعبہٕ کِس صحنس منٛز جمع، تِم رُکے سٲری ذِکرِ خۄدا نِش، تِم چھِ نعت بوزان حضوٗرن ہُنٛد۔ فاروق اعظم ووٚتھ۔ دوٚپُس، "ہے ابن رواحہ، ژٕ چھُکھ بیت اللہس منٛز خانہ کعبس برونٛہہ کنہِ شعر پران؟" یہِ پھیوٗر رسوٗلِ رحمتس کُن، فاروق اعظم صلی اللہ علیہ وسلم۔ دوٚپُس، "ماذا تری بشعری یا رسول اللہ؟" ژےٚ کیٛاہ حظ چھُے خیال أہنٛدٮ۪ن یِمن شعرن پٮ۪ٹھ؟ یہِ کوٚر فاروق اعظمن سوال کٔمِس؟ حضرت رسول رحمت صلی اللہ علیہ وسلمن۔ اسہِ ؤنۍ تو حظ، تۄہہِ کیٛاہ چھُ اتھ مُتعلق خیال؟ مےٚ کُن چھا توجہ؟ حضور علیہ الصلوۃ والسلام پھیٖرۍ أمِس کُن۔ فرموس، عمر، یِمہٕ رُکۍ وُن بیت اللہس منٛز میٲنۍ تعریٖف تہٕ نعت پرنہٕ نِش کینٛہہ۔ أہنٛدِ اَمہِ نعتٕچ حیثیت چھِ یِہے کہِ یِتھ پٲٹھۍ اکھ مُجاہد چھُ کران جہاد تلوار تُلِتھ، تلوارِ سۭتۍ۔ دوٚپُس، "ویجاہد، اللہ اکبر، بسیفہ ولسانہ۔" یۄس ژےٚ تلوار چھے اتھس کیٚتھ، أمِس چھِ نیامس منٛز، سۄ چھِ لڑان، تتھ چھِ ونان جہاد تلوارِ سۭتۍ۔ یُس یہِ نعت میون چھُ پران، یہِ چھُ جہاد کران زبٲنۍ سۭتۍ۔ مےٚ کُن چھا توجہ؟ توجہ چھا؟ یہِ چھُ زبٲنۍ سۭتۍ جہاد کران، میٲنۍ نعت پٔرِتھ۔ أمِس دِ پرنہٕ تِمن دِلن تکلیف دِنہٕ، یِمن نہٕ پسند چھِ میٲنِس نبی سٕنٛدۍ تعریف کینٛہہ۔ أمِس دِ پرنہٕ، پٔرِن۔ یہِ گوٚو پران، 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 پران نعت۔ یہِ گژھِ مضموٗن تھوڑا زیوٗٹھ پہن۔ گٔے أکِس صحابی سٕنٛز ذِکر، تھٲیِو مےٚ کُن توجہ۔ دوٚیِم، دۄن ترٛٮ۪ن صحابیَن ہٕنٛز وَنہٕ بہٕ تۄہہِ ؤلۍ ؤلۍ۔ دوٚیِم ذِکر کَرٕ بہٕ ییٚمِس تُہۍ وَنان ٲسِو ابن عزیر، کعب ابن عزیر۔ مشہوٗر شٲعر۔ یہِ اوس گام گام گژھان، ژھٕنان شعر لیکھِتھ، وَنہٕ ؤنِتھ شعر۔ بیٚیہِ اوس أمِس بڑٕ ترن وول سُریٖلی آواز۔ کیٛاہ اوس شعرن منٛز لیکھان، شعرن منٛز وَنان؟ یہِ اوس ہِجوٗ کران بیان۔ اکھ پیغمبر نازس متعلق، صلی اللہ علیہ وسلمس متعلق، بیٚیہِ اسلامس متعلق۔ بیٚیہِ اوس کران پننہِ دیٖنٕکۍ تعریٖف۔ وُنہِ اوس یہِ مُسلمان بنیومُت۔ اَکہِ دۄہ بڑیووٕے، بڑیووٕے اَتھ منٛز، أمۍ ژھُن تیُتھ نعت، یہِ تیُتھ قصیٖدٕ لیکھِتھ یا تیُتھ ہِجوس شعر لیکھِتھ، سُہ اوٚن اَکہِ علاقٕکۍ ذِمہٕ دارو، صحابیو، پیغمبر سٕنٛدِس خدمتس منٛز، فلٲنۍ نفر حض چھُ سانہِ علاقُک، سُہ حض چھُ تُہنٛدِس شانس اندر، بیٚیہِ اسلام کِس شانس اندر شعر ؤنۍ ؤنۍ لُکن برین واش کران، گمراہ کران، مگر تٔمۍ سٕنٛزِ آوازِ منٛز تہٕ الفاظن منٛز چھُ سُہ دم، أسۍ چھِنہٕ ہٮ۪کان توڑ کٔرِتھ۔ پیغمبر نازنیٖن ووٚتھ تھوٚد صلی اللہ علیہ وسلم، أمۍ اوس نہٕ وُچھمُت اوٚتام ظٲہری کینٛہہ۔ فرمونکھ، بہٕ چھُس اجازت دِوان، تٔمۍ سٕنٛز گردن أنِو یوٗرۍ، کلہٕ أنِو یوٗرۍ ژٔٹِتھ۔ مےٚ کُن چھا توجہ؟ أنِوس کلہٕ ژٔٹِتھ۔ وۄنۍ چھُ یہِ ژوٗرِ چھُپان، گٔے ہُتھ علاقس منٛز، گٔے یتھ علاقس منٛز، أمِس چھُنہٕ کِہیٖنۍ اَندان۔ ادھر بھی جاتا ہے، ادھر بھی جاتا ہے، کچھ چھپنے کی جگہ نہیں ملتی۔ یہِ آو پننِس پانس پٮ۪ٹھ ژادر پٔٹ ترٲوِتھ، تلوار تھٲوٕن گرِ۔ حضور علیہ السلام چھُ مسجد نبوی شریفس منٛز تشریف تھٲوِتھ۔ ہنگ تہٕ منگو دروازٕ کِنۍ اندر أژِتھ نفرا، ہمن باسیو یہِ چھُ صحابی کُس تام۔ دوٚپُن، اے محمد رسول اللہ، نیٚبر کنہِ چھُ شخص اکھ، یِہوٚے چھُ پانس ونان کعب ابن عزیر ناو۔ یہِ حض ونان، بہٕ چھُس توبہٕ کٔرِتھ آمُت، بیٚیہِ چھُس بہٕ نبی صٲبس معٲفی منٛگنہِ آمُت۔ أمِس دِمہٕ اندر اژنہٕ کِنہٕ اپٲری کڑوُن؟ یہِ کُس ونان؟ یہِ کُس ونان؟ پانے ووٚنُن کیون؟ نیٚبر کنہِ چھُ نفر۔ حضور علیہ السلام یُس ییٚلہِ آمُت چھُ میٲنِس دربارس منٛز، چھُس رحمت للعالمین، أنۍ ووٚن یوٗرۍ۔ ییٚلہِ أمۍ ووٚننس، أنۍ ووٚن یوٗرۍ، أمۍ تُج یہِ ژادر تھوٚد، دوٚپنس، نیٚبرٕ کنہِ نہ حض چھُنہٕ کٕہٕنۍ، سُہ حض چھُس بٕے یا رسول اللہ۔ اتہِ ووٚتھ انصار اکھ تھوٚد صحابی، أمۍ کٔڑ تلوار، دوٚپنس، مےٚ دِیِو اجازت، أمِس حض کرٕ بہٕ ٹُکرٕ، نیُک نیُک تھاوس تلوارِ سۭتۍ کٔرِتھ۔ حضور علیہ السلام مسکرو، فرموس، یہِ چھُ آمُت توبہٕ کٔرِتھ معٲفی منٛگنہٕ خٲطرٕ، تۄہہِ چھُنہٕ اجازت أمِس تکلیف دِنس۔ مےٚ کُن چھا توجہ؟ دوٚپُس، مگر بہٕ حض منٛگو تۄہہِ اَمہِ پتہٕ معٲفی کھُلہٕ پٲٹھۍ۔ مےٚ حض چھِ أنۍمٕتۍ اورٕ شعر لیکھِتھ، 200 شعر۔ اَتھ چھِ قصیدے لامیہ تہِ آز وَنان۔ دوٚپنَس، بہٕ حض چھُس یَژھان یِم پَرٕ ہا بہٕ تۄہہِ برٛونٛہہ کَنہِ، اگر اجازت آسہِ۔ حضوٗرو فرمووُس، پَر۔ أمی کوٚر بیان، دوٚپُن، سمعت رسول اللہ امرنی بقتل والعفو عند رسول اللہ مقبول۔ دوٚپُن، مےٚ چھُ بوٗزمُت، تۄہہِ حض چھُ پیغمبر نازنیٖنن چھُ میانہِ قتلُک آرڈر دیُتمُت۔ مگر والعفو عند رسول اللہ مقبول۔ مگر بہٕ چھُس یہِ زانان، قتلہٕ کھۄتہٕ چھُ تس پسند مےٚ درگُزر کرُن۔ مےٚ کُن تھٲیزیو توجہ، سارنٕے چھا توجہ؟ دوٚپُن، ان رسول اللہ لنور لتداعوا۔ دوٚپُن، بے شک چھُکھ ژٕ اے نبی سُہ نوٗر، یَس نِش یُس تہِ اَنہِ گٔٹِس منٛز گژھان، تَس سُہ چمکاوان۔ وۄنۍ کیٛاہ فرق پیٚیی ژےٚ اگر ژٕ مےٚ تہِ چمکاوکھ؟ اگر مےٚ پٮ۪ٹھ تہِ یُس نگاہِ کرم کرکھ؟ اے، مےٚ کُن چھا توجہ؟ والعفو عند رسول اللہ مقبول۔ یُتھُے یہِ شعر بوٗز رسول رحمتو صلی اللہ علیہ وسلم، میون نبی گوٚو تھوٚد ؤتھِتھ، ژادرِ مبارک ٲسٕس شانہِ مبارکن پٮ۪ٹھ، یِہوٚے تُجِن تہٕ ترٛٲوٕن، أمِس کوٚرنس نالہٕ موٚت۔ کوٚرُے نالہٕ موٚت کوٚرنس، رٔٹُن پننِس سیٖنے مبارکس سۭتۍ، سیٖنے مبارکس سۭتۍ۔ یتھے کٲشِر شٲعرن ووٚن پننہِ انداز، دوٚپُن، أچھو خوٗن ہارا اُمید ہٮ۪تھ چھُس پیار۔ أچھو خوٗن ہارا۔ یہِ خٲلی ہلم میون ژٕ بَر، یہِ خٲلی۔ ژےٚ چھے بادشاہی، مےٚ شوٗبیا۔ ژےٚ چھے۔ مہٕ ژَر از خزانہٕ، مہٕ ژَر۔ ؤلۍ ؤلۍ اکھ زٕ کتھ تہٕ بس، بہٕ ہٮ۪مہٕ تۄہہِ رۄخصت۔ یُتھُے انتقالِ پُرملال کوٚر رسول رحمتو، تہٕ حضرت امیر معاویہ آو رضی اللہ تعالیٰ عنہ۔ أمۍ اوٚن کعب ابن عزیر بُلٲوِتھ، دوٚپنَس، یۄس ژےٚ ژادر چھَنَے دِژمٕژ رسول رحمتن، بہٕ دِمَے ژےٚ 2000 سۄنہٕ سٕنٛدۍ درہم، یہِ ژادر کٕن ژٕ مےٚ۔ ژےٚ کیٛاہ چھُے اَتھ کَرُن؟ دوٚپنَس، بہٕ ترٛاوٕ یہِ پننہِ کفنہٕ بدل۔ مےٚ کُن چھا توجہ؟ بہٕ ترٛاوٕ پننہِ کفنہِ بدل۔ یہِ ووٚتھُس واپس، دوٚپنَس، اگر ژٕ مےٚ سٲرٕے دولت تہِ دِکھ، توتہِ دِمَے نہٕ۔ ییٚلہِ ابن عزیر سُنٛد انتقال گوٚو، تَمہِ وِزِ ٲسۍ خلیفہٕ حضرت امیر معاویہ، أمۍ أنۍ أمۍ سٕنٛدۍ شُرۍ جمع کٔرِتھ۔ دوٚپنَکھ، مےٚ چھُنہٕ یہِ داغ مَشان کینٛہہ، بہٕ چھُس یَژھان وٕنہِ تہِ سۄ ژادر ہیٚنۍ مٔلۍ۔ یِمو ووٚن، سٲنۍ مٲلکٕنۍ ٲسۍ تہِ کٕنو نہٕ کینٛہہ۔ دوٚپنَکھ، یُس تۄہہِ قۭمَتھ ؤنِو، دوٚپُس، أسۍ ہٮ۪کو نہٕ تَتھ قۭمَتھ کٔرِتھ۔ أمۍ أنۍ 20,000 سۄنہٕ سٕنٛدۍ درہم، کٔرِن أہٕنٛدٮ۪ن اولادَن پیش، دوٚپنَکھ، یہِ چھُس بہٕ مٔلۍ ہٮ۪وان، مگر وۄنۍ ہسا تھاو نہٕ بہٕ پننہِ کفن بدل یہِ کینٛہہ۔ وۄنۍ تھاو بہٕ، یِم تہِ لُکھ آسن یِوان، تِم گژھن اَمِچ زیارت۔ مےٚ کُن تھٲیزیو توجہ۔ کٔژ نعت خوان بوٗزِو؟ مےٚ کُن چھا توجہ سارنٕے؟ بیٚیہِ أکِس دۄن ہٕنٛز جلدی جلدی ذِکِر۔ یہِ نعت خوٲنی ہُنٛد سلسلہٕ روٗد برابر چلان۔ حضرت نابغہ الجعدی، معروف نعت خوان، معروف نعت خوان۔ یہِ حض چھُ پکان وتہِ۔ حضور علیہ الصلوۃ والسلام چھِ اور تشریف انان۔ أمۍ کھُلایہِ، أمۍ سٕنٛز ژادر ؤلِتھ یہِ کھُلٲوٕن تہٕ پننہِ بازو کرن وسیع۔ ییٚلہِ تہِ بہٕ حضرت نابغہ الجعدی سُنٛد کانٛہہ تہِ ناو یا کانٛہہ چھُس بوزان، مےٚ چھُ پٮ۪وان مولانا جٲمی سُنٛد اکھ شعر یاد۔ وٕنکیٚس پرٕ بہٕ تۄہہِ سۭتۍ، مےٚ سۭتۍ پٔرۍزیو۔ حضرت مولانا جٲمی چھُ فرماوان، دپان، چون بازوی شفاعت را کشایی بر گنہگاران۔ دپان، اے میانہِ محبوب، اگر قیامتُک دۄہ ژےٚ مےٚ ہِوِس نفرس پٮ۪ٹھ نظر پیٚیہِ، بہٕ آسہٕ نہٕ مغفرتس لایق یا شفاعتس لایق کینٛہہ، پروردگارن مون نہٕ کینٛہہ میون۔ دوٚپُن، چون بازوی شفاعت را کشایی بر گنہگاران۔ دوٚپُن، تیٚلہِ کیٛاہ کرکھ ژٕ؟ ژٕ ترٛاوکھ پننٮ۪ن بازوی مبارکن ہٕنٛدۍ گنٛڈ یلہٕ تہٕ کھُلاوکھ ؤلۍ ؤلۍ۔ تِکیٛازِ اتھ منٛز واتہِ تیٖتۍ گُنہگار، یِمن نہٕ شُمار ہٮ۪کو کٔرِتھ کینٛہہ۔ دوٚپُن، مکن محروم جامی را در این آن یا رسول اللہ، مکن محروم جامی را در این آن یا۔ اوے چھُ مےٚ عرض کوٚرمُت، کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول۔ غریبس نو ییٚلہِ أمۍ پنٕنۍ بازوی مبارک کھُلٲے تہٕ پوٚرُن نعت رسول رحمتس۔ حضور علیہ الصلوۃ والسلام فرموس، گژھ، اللہ تعالیٰ تھٲینَے چانٮ۪ن دندن تہٕ بندن سلامت۔ کیا؟ بولیے۔ اکھ تھٲینَے دندن سلامت، بند دٔپِتھ نیرِ معنی اولاد تہِ تہٕ جسم تہِ۔ دندن تہِ تھٲینَے سلامت، بندن تہِ تھٲینَے سلامت۔ 200 ؤری لٔب أمۍ عمر۔ شاہ عبدالحق محدث دہلوی فرماوان، اکھ دند پوٗرٕ اوس نیران، نٔوۍ دند ٲسۍ کھسان، زن تہِ اوس باسان مۄکھ تہِ چھُ بٔرِتھ دہانس منٛز۔ قصہ گٔے ژوٗرِم، آسیو تۄہہِ بوٗزمُت، بہٕ وَنہٕ تۄہہِ تیوٗت طویل فہرست ژیر گژھِ، حسان بن ثابت۔ اگرچہ حسان بن ثابتس متعلق چھُ صحیح مسلمس منٛز حدیث مبارک تہِ رضی اللہ تعالیٰ عنہ، کہ ییٚلہِ ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس پٮ۪ٹھ افکِ عظیم، یتھ ووٚنُکھ افکُک تہمت لٔج، یتھ افک ووٚن پروردگارن، تہمت لٔج۔ مےٚ کُن چھا توجہ؟ یہِ قٲفلہٕ ہٮ۪تھ ٲسۍ پکان واپس رسول رحمت صلی اللہ علیہ وسلم۔ راتس کوٚرُکھ قیام أکِس جایہِ۔ صُبحس دِتُکھ نمازِ فجر فوراً پٔرِتھٕے حُکم نیرنُک۔ صحابہٕ صٲبو سوٗنٛچ کہِ یۄس پالکی مبارک ٲس آسان کٲشِر پٲٹھۍ زانپان، یۄس امہات المومنین ہٕنٛدِ خٲطرٕ آسان تیار آمٕژ کرنہٕ، اَمہِ دۄہ ٲس أہنٛزٕے وٲرۍ۔ تِمو سمجھ کہِ شاید چھِ تِم أتھۍ منٛز تشریف تھٲوِتھ۔ ژیر ما گوٚو، اگر 5-10 منٹ علاوٕ لگن، اجازت چھا؟ نہ، کٲنٛسہِ ما چھُ اعتراض؟ چیئرمین صٲب تہِ چھِ تشریف تھٲوِتھ، اعتراض ما چھُ کٲنٛسہِ؟ تہٕ یُتھُے اتھ زانپانہِ مبارکس صحابہٕ صٲبو وُچھ نہٕ کینٛہہ، یِمو تُل یہِ تہٕ تھووُکھ اوٗنٹ سٕنٛدِس کجادس پٮ۪ٹھ۔ یِمن گوٚو شک کہِ أتھۍ منٛز چھِ ام المومنین، مگر سۄ ٲس گٔمٕژ حاجت بشری خٲطرٕ۔ واپس ییٚلہِ یہِ آیہِ، قٲفلہٕ اوس درٛامُت۔ أکِس صحابیَس ٲس ذِمہٕ دٲری پتہٕ پتہٕ ٲسۍ زِ نظر دِوان کانٛہہ چیٖز ما پیٚیہِ۔ یِہوٚے اوس پنُن اوٗنٹ ہٮ۪تھ پھیران سٲرسٕے اتھ وتہِ۔ أمِس پیٚیہِ نظر ام المومنین عائشہ صدیقس۔ أمۍ دِژ ڈٮ۪کس ژٔنٛڈ، دوٚپُن، "انا للہ و انا الیہ راجعون۔" أمۍ تُج حضرت ام المومنین عائشہ صدیقہ تہٕ کھٲجِن کتھ پٮ۪ٹھ؟ یہِ کیٛاہ واتہِ أمِس؟ تُہۍ نے ونان بڑِ۔ قرآن چھُنہ ونان، نبی سٕنٛز گرٕ واجنہِ ہسا چھِ مومنن ہٕنٛزٕ۔ وۄنۍ ما ہیٚکہِ تصور تہِ کانٛہہ کٔرِتھ؟ جلدی جلدی چھُ پکان پکان، یوٚتام دُپہرس ووت دۄہ، اورٕ چھِ پکان حضرت ام المومنین عائشہ صدیقس ژھانٛڈنہٕ خٲطرٕ قٲفلہٕ منٛز لُکھ، تِمن تہِ چھِ لٔجمٕژ پتہ، تِم چھِنہٕ قٲفلس منٛز موجوٗد۔ ییٚلہِ واپس واتنٲوٕکھ کوٚت؟ قٲفلس نِشن۔ قٲفلس منٛز یۄس بٔڑ تعداد ٲس لُکن ہٕنٛز، بٔڑ تعداد، تِم گٔے غلط فہمین ہٕنٛدۍ شکار۔ نعوذ باللہ من ذالک، خاکم بدہن نفل کفر کفر نہ باشد، پروردگارا بے ادبی نِش معٲفی۔ تِمو کٔر بدگُمٲنی، اتھ حدس تام گٔیہِ۔ منافقو پھالو کہِ نعوذ باللہ من ذالک عائشہ صدیقہ ٲس نعوذ باللہ من ذالک وقت گُزاران، نعوذ باللہ من ذالک، أمِس صحابیس سۭتۍ۔ چونکہ حسان بن ثابت اوس نوٚو نوٚو مُسلمان بنیومُت، زیادٕ مکمل اوس نہٕ کینٛہہ، اس لیے أمۍ سٕنٛدِس دِلس پٮ۪ٹھ تہِ دیُت ڈاکہٕ منافقو۔ پتہٕ کوٚرُکھ استعمال تہٕ أمۍ تہِ کوٚر چرچہِ ام المومنین سٕنٛدِس افکس متعلق۔ حتیٰ کہ حضور علیہ الصلوۃ والسلامن ہُنٛد حالت کیفیت ٲس تَمہِ وِزِ یہِ، مےٚ کُن چھا توجہ؟ تِمو پرُژھ پننٮ۪ن ژۄشوٕنۍ یارن مشورٕ۔ حضرت شاہ ولایتس پرُژھُکھ، تٔمۍ ووٚن، "مےٚ نہ حض وُچھ نہٕ زانٛہہ تہِ خٲر وغٲر أمِس منٛز کینٛہہ۔" حضرت فاروق اعظمس پرُژھُکھ، دوٚپنس، "یس پیغمبرس نہٕ خداین دِژ مٔچھ بیہنہٕ وجوٗدس، تتہِ کتہِ ہٮ۪کو تصور کٔرِتھ؟" عثمان غنی صٲبس پرُژھُکھ، تٔمۍ ووٚننس، "نہ حض، یس قرآن ونہِ پاک، مستورات چھِ پاک مردن ہٕنٛدِ خٲطرٕ، تُہۍ چھِو پاک تہٕ یہِ تہِ چھِ پاک۔" حضرت سیدنا صدیقس پرُژھُکھ، تٔمۍ ووٚنُس، "بہٕ نہ حض ہٮ۪کہٕ نہٕ أمِس مُتعلق ؤنِتھ کِہیٖنۍ، تِکیٛازِ یہِ چھِ مےٚ کوٗر۔" اَمہِ پتہٕ تہِ فرمووُس حضوٗرو، "توٚت تام أنۍزٮ۪م نہٕ تشریٖف وۄنۍ سون گرٕ، یوٚت تام نہٕ پانہٕ پروردگار ژےٚ مُتعلق فٲصلہٕ کرِ۔" پتہٕ ووٚتھ تٔتھۍ منٛز 14 آیہِ کریم تِتھۍ، یِمن منٛز شانِ عائشہ صدیقہ قیامتس تام بُلند گٔیہِ۔ مگر تمہِ پتہٕ لیٖچھ پتہٕ حضرت حسان بن ثابتن رضی اللہ تعالیٰ عنہ شانِ عائشہ صدیقس منٛز قصیدٕ 150 شعرس پٮ۪ٹھ مبنی۔ مےٚ کُن چھا توجہ؟ یِہوٚے حسان بن ثابت صاحب نعت پرنہٕ خٲطرٕ رسول رحمتس برونٛہہ کُن۔ یہِ تہِ اوس زبردست نعت پران۔ ممبرِ نازنینس پٮ۪ٹھ چھُ رسول رحمت صلی اللہ علیہ وسلم۔ حضور تشریف تھٲوِتھ، أمۍ یُتھُے نعت پوٚر، کٔڑِو اَتھ نٮ۪بر سیوٚد، تھٲیِس نٮ۪بر، ہا؟ دوٚپُن، خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء۔ حضور ؤتھۍ تھوٚد۔ فرموس حسان، اتٮ۪ن مہٕ پر۔ ؤلِو تُہۍ کھٔسِو سٲنِس ممبرس پٮ۪ٹھ، أتی پٔرِو نعت۔ بیٚیہِ جایہِ فرموس، أيده بروح القدس۔ مےٚ جبریٖل ووٚتھ، جبریٖل امیٖن آو، پروردگارا سوزُن ؤلۍ ؤلۍ وۄنۍ۔ یہِ کرِ حسانس سۭتۍ دوٚر۔ دوٚر چھِنہ أسۍ ونان، دوٚر کرُن، دٔرۍ کٔرِتھ چھِنہ رٔفۍ یِوان وننہٕ۔ دوٚپنس، یہِ کرِ دوٚر میٲنِس حسانس سۭتۍ، جبریٖل امیٖن أتی پرِ میٲنۍ نعت۔ اوے چھُ نعت خوان ییٚلہِ نہٕ سجوُن آسہِ، تیٚلہِ کُس سجہِ؟ نعت خوانس ییٚلہِ نہٕ پونٛسہٕ چھکن، تیٚلہِ کس چھکن؟ نعت خوانس ییٚلہِ زندگی لُٹاون، تیٚلہِ کس لُٹاون؟ نعت خوان ییٚلہِ میک اپ کرِ، تیٚلہِ کُس کرِ میک اپ؟ سنیے۔ نعت خوان ییٚلہِ نہٕ سجہِ، نعت خوان سجہِ۔ سنیے میری بات کو، سنیے۔ نعت خوان ییٚلہِ نہٕ سجہِ، تیٚلہِ کُس سجہِ؟ ییٚلہِ نہٕ نعت خوان تہٕ عالم میک اپ کرِ، تیٚلہِ کُس کرِ؟ نعت خوان کھسہِ نہٕ بجہِ گاڑِ، تیٚلہِ کُس کھسہِ؟ یہ زندگی، یہ نعت، یہ سارا ہم نبی کے لیے لٹا رہے ہیں۔ جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ۔ سنیے، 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 سنیے میری بات کو۔ اوے چھُ کائناتس منٛز عالمس تہِ عزت تہٕ وقار، اس لیے سُہ چھُ نبی سٕنٛدۍ تعریف کران۔ غلام رسول حامیس چھنہٕ کٕہٕنۍ حیثیت، نیبر کنہِ کِس ہوٗنِس چھِ حد بد حیثیت۔ مجھے کچھ نہیں ہے، یہ حیثیت اگر ہے کملی والے مصطفیٰ کے نعلین کے صدقے سے ہے۔ جامعہ زانون تیٚلی ییٚلہِ سُہ نبی سُنٛد نعت، سعدی زانون تیٚلی ییٚلہِ سُہ نعت پران۔ اس لیے چھُس بہٕ عرض کران تۄہہِ سارنٕے، کٲنٛسہِ تٔگِن پرٕنۍ یا نہ تٔگِن پرٕنۍ، مگر نعت گژھن پرٕنۍ۔ کوٗشِش گژھن کرٕنۍ نعت لیکھنٕچ تہِ۔ ییٚمِس یُتھ ظرف آسہِ، سُہ لیکھتن تیُتھ۔ ییٚمِس یُتھ ظرف آسہِ، سُہ لیکھتن تیُتھ۔ أسۍ چھِنہٕ لیکھان نعت کانٛہہ خۄش کرنہٕ خٲطرٕ۔ یی ترگامچہِ مسجدِ منٛز پرنہٕ، یی جامع قادریچہِ مسجدِ منٛز پرنہٕ۔ أسۍ چھِ نعت لیکھان۔ بہٕ وَنہٕ پنٕنۍ کتھ، بہٕ چھُس نعت لیکھان، بہٕ چھُس نعت پران، یہِ چھُنہٕ مےٚ آز شروٗع کوٚرمُت کینٛہہ۔ مےٚ ووت بچپن پٮ۪ٹھ نعت نبی صٲبس لیکھان۔ لوکن ٹر ؤنِتھ یہِ ونن والیو، یِم چھِنہٕ حامی صٲبٕنۍ کلامٕے کِہیٖنۍ۔ سنیے میری بات کو، سنیے میری بات کو۔ کھڑے کرو مجھے کسی بھی جگہ اور مجھے عنوان دو نبی کے کسی بھی عنوان پر نعت لکھنے کی، بولنے کے، میں بتا دوں گا کہ نبی کے نعتیں کیسی لکھی اور پڑھی جاتی ہیں۔ کتھ بوٗزِو میٛٲنۍ کتھ وارٕ۔ یہِ چھِنہٕ أسۍ اس لیے کران، اس لیے لیکھان کہ کانٛہہ بنہِ نہٕ اَسہِ نعت خوان۔ بہٕ چھُس حظ، مےٚ چھُ أکِس نعتس منٛز لیوٚکھمُت، نَے چھُم تمنا کانٛہہ وَنٮ۪م نہ عٲلِم تہٕ وٲعظ، حامی ژےٚ ؤنی جان و جگر اتھ نالانس۔ ہمیں کسی کی تعریفیں نہیں چاہیے، ہمیں فخر ہے۔ بہٕ چھُس گُنہگار صحیح، رد صحیح، نالائق صحیح، ناپاک صحیح، مگر توتہِ چھُس نبی سٕنٛدۍ نعت پرن وول تہٕ لیکھن وول۔ مجھے اسی پہ فخر ہے، مجھے اسی چیز پہ فخر ہے۔ اگر دُنیہٕکۍ سٲری طاقت اِکوَٹہٕ رلن، نہ ہیٚکہِ میٛٲنۍ زبان کانٛہہ ژٔٹِتھ، نہ ہیٚکہِ میٛٲنۍ کلہٕ ژٔٹِتھ، خوٗنہٕ قطرٕ تہِ پٮ۪ن، تِم پٮ۪ن نبی سٕنٛدۍ نعت پران پران پتھر۔ سنیے میری بات کو، سنیے، سنیے میری بات کو، بیٹھیے، بات سنیے۔ اَسہِ چھُ یہِ شرف تمامن مُسلمانن کہِ أسۍ گٔژھۍ قیامتُک دۄہ تہِ نعت پران پران، قبرِ منٛز تہِ نعت پران پران، ٲخرتس منٛز تہِ نعت پران پران وۄتھٕنۍ۔ مےٚ کُن چھا توجہ؟ مےٚ کُن چھا توجہ؟ ییٚلہِ قتلُک آرڈر آسہِ درٛامُت نبی سٕنٛدِ دربار، ییٚلہِ کانٛہہ نعت پرِ تہٕ نبی گژھٮ۪س رٲضۍ۔ تابالے چھِ أسۍ حضور علیہ الصلوۃ والسلام سٕنٛدِس رحمتس اُمیدوار۔ ٲخرِم کتھ تہٕ ٲخری صحابی سٕنٛز تہٕ بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ امہِ برونٛٹھ چھم گُزٲرِش کہِ مسجد شریفٕچ پیٖٹ یی تۄہہِ برونٛہہ کنہِ، سٲری کٔرۍزیو دِل کھوٗلِتھ اتھ مدد۔ دِل کھوٗلِتھ، اللہ تعالیٰ کَرِوٕ تُہنٛدٮ۪ن گرن تہٕ قبرن مدد۔ اے، مےٚ کُن چھا توجہ؟ سارنٕے چھا توجہ؟ شخصا اکھ اوس یِوان حضوٗرن ہٕنٛدِس دربارس منٛز۔ یہِ اوس عادتاً شرٲبۍ۔ یعنی گۄڈٕ پٮ۪ٹھے اوس نہٕ حضوٗر علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز اوس نہٕ شراب وُنہِ حرام۔ اتہِ اوس لُکن گوٚمُت عادت شراب چٮ۪نس۔ پتہٕ ییٚلہِ شرابس پٮ۪ٹھ آیت وژھ، صحابہٕ صٲبو ترٛوو شراب چیوٚن۔ بعض صحابی ٲسۍ نہٕ گۄڈٕ پٮ۪ٹھے چٮ۪وان، بعض ٲسۍ چٮ۪وان، تِمو ترٛوو پتہٕ ییٚلہِ آیت ؤژھ شرابس متعلق۔ یہِ اوس یہِ صحابی، یہِ اوس عادتاً شرٲبۍ۔ مےٚ کُن چھا توجہ؟ یہِ اوس یِوان حضوٗرن ہٕنٛزِ محفِلہِ منٛز، بیٚہوان اوس۔ مےٚ کُن چھا توجہ؟ کس کس؟ کس کس؟ یہِ بوٗزِو عظیٖم یہِ کتھ۔ حدیث مقدس چھُ یہِ، صحاح ستُک حدیث، متعدد کتابن منٛز۔ أمۍ سٕنٛز کٲم کیٛاہ ٲس؟ یہِ اوس بیٚہوان حضوٗر علیہ الصلوۃ والسلامس نِش، پتہٕ اوس لطیفہٕ ونان۔ لطیفہٕ توٚرا تۄہہِ فِکرِ؟ کٲشِر پٲٹھۍ لطیفہٕ کتھ ونو؟ پتہٕ اوس لطیفہٕ ونان، کوٗشِش اوس کران تیُتھ لطیفہٕ کانٛہہ ونہٕ ہا بہٕ، ییٚمہِ سۭتۍ میٲنِس نبیَس تبسم گژھِ، مسکراہٹ یی ہے، یہِ غم مِٹہِ ہٮ۪س، یتھ غمس منٛز راتس دۄہس چھُ آسان۔ پننٮ۪ن ہٕنٛدۍ غم، پنٕنۍ چھِس کنہِ لگاوان، تکلیف دِوان، پریشان کران، مصیبتس منٛز مبتلا کران۔ پھر امت کا غم، پھر اتنے غم۔ بہٕ ونہٕ ہا تِژھ کانٛہہ کتھا، تیُتھ لطیفہ کہِ یہِ گوٚژھ مسکراوُن۔ میون نبی گوٚژھ، یہِ ٲسٕس آسان اُمید، یہِ ٲس أمۍ سٕنٛز کٲم۔ ییٚلہِ آیت ؤژھ شرابس متعلق، ساروی صحابہ صٲبو ترٛوو شراب چیوٚن، لیکن أمِس متعلق چھُ بار بار یِوان، یہِ چھُنہٕ ترٛاوان شراب چیوٚن، یہِ چھُ شراب۔ مسجد نبوی منٛز چھِ صحابہ صٲب سمیمٕتۍ۔ یِمے صحابہ صٲب چھِ کتھ کران، کتھ کتھِ ووٚن یِمو؟ دوٚپُکھ، لعن اللہ علیہم، لعنت ٲسِن خۄداے سٕنٛز تٔمِس۔ سُہ چھُ بار بار شراب چٮ۪وان، یہِ چھُنہٕ شراب ترٛاوان کینٛہہ۔ اورٕ اوٚن تشریف رسوٗلِ خۄداین۔ دوٚپُکھ، صحابہ صٲبو، کس کرو لعنت؟ فلٲنِس، تٔمۍ حظ کوٚت چیوٚو شراب بیٚیہِ۔ فرمونکھ، وَإِنَّهُ بِاللَّهِ وَرَسُولِهِ۔ تۄہہِ کٔمۍ دیُتوٕ اجازت تٔمِس پٮ۪ٹھ لعنت کرنس، ییٚلہِ کہِ زن بہٕ چھُس زانان سُہ چھُ مےٚ سۭتۍ تہِ بیٚیہِ میٲنِس رۄبس سۭتۍ محبت کران؟ میں یہ کہتا ہوں کہ ییٚمِس یہِ آسہِ تمنا، بہٕ ونہٕ ہا حضور علیہ الصلوۃ والسلام سُنٛد غم کرٕ ہا بہٕ دوٗر، وہ صحابی ہے۔ ارے کب چاہے کس کے طرف خدا فضل فرمائے، عنایت فرمائے۔ ہم نے تو جنت ہی بانٹنے شروع کر دیے، ہم نے جہنم کے دروازے ادھر ہی کھول دیے، ہم نے ادھر ہی فیصلہ شروع کر دیا، کرسی پہ بیٹھ کے کون جنت جائے گا، کون جہنم جائے گا۔ ہمیں فخر ہے اس پر کہ أسۍ چھِ نعت پران رسول رحمتن ہٕنٛدۍ صلی اللہ علیہ وسلم، تعریف کران رسول رحمتن ہٕنٛدۍ۔ یہِ اتھ پٮ۪ٹھ گژھِ آسُن اسہِ فخر، فخر۔ یِہوٚے نعت پران پران گژھو أسۍ اژٕنۍ قیامتُک دۄہ تہِ حضور علیہ الصلوۃ والسلامس پتہٕ پتہٕ جنتس منٛز۔ کس کس تمنا؟ کس کس تمنا؟ توے نعت دِنہٕ کٕہٕنۍ، مہربٲنی۔ بس مہربٲنی۔ جزاک اللہ خیر۔ جزاک اللہ، جزاک اللہ۔ سنیے، وقت نہیں ہے، بس وقت نہیں ہے، بس دو باتیں سنو۔ اوے چھُ نعتُک مقام کیٛاہ چھُ؟ نعتُک مقام چھُ یہِ، مےٚ کُن چھا توجہ سارنٕے؟ نعتُک مقام کیٛاہ چھُ؟ نعتُک مقام چھُ یہِ کہِ حضرت امام بوصیریَس گٔے فالج۔ ؤریَس کوٚرنَس علاج، کِہیٖنۍ اوس نہٕ۔ ؤری پتہٕ آس خیال، دوٚپُن، بہٕ کَرٕ وَنہٕ کٲینات کِس شفا کرن وٲلِس نبیَس، آز کَرٕ بہٕ تٔمۍ سٕے کُن رجوع۔ اَتھ تُلُن، کاکُز تُلُن، بس فالجہِ ہٕنٛدِس بسترس پٮ۪ٹھ لیوٚکھُن کلام۔ یُس نا أسۍ پران چھِ، کیٛاہ؟ مولاي صل وسلم على حبيبك محمد سيد الكونين والثقلين، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، مولاي صل وسلم دائما قصیدٕ لیوٚکھُن، تھوٚوُن شاندس پٮ۪ٹھ۔ یُتھُے نِندٕر پیٚیَس، تیُتھُے آو رسول رحمت۔ خوابس منٛز چھُ وٕچھان پنُن پان بسترس پٮ۪ٹھ، فالج گوٚمُت، مگر أمِس اتھس کٮ۪تھ یِہوٚے رسول رحمتن یِہوٚے قصیٖدٕ دستِ پاکس کٮ۪تھ۔ تہٕ حضور علیہ الصلوۃ والسلام چھُس، "پر، کیٛاہ چھُے پرُن؟" یہِ پران اَمِکۍ شعر۔ اتھ منٛز چھُ اکھ شعر، اَمیُک مطلب چھُ یہِ، مختصر چھُس کران کہِ اے میانہِ حبیٖب، یَس ژٕ قریٖب یِکھ تہٕ تس یَس ژٕ پنُن دستِ مُبارک لمس کرکھ، لاگکھ، سُہ کتہِ روزِ بسترس پٮ۪ٹھ بٮ۪مار؟ سُہ کتہِ روزِ پتھر پیومُت؟ اتنا تھا کہ نبی اس کے قریب آیا اور اشارے سے اس کو دکھایا، دست مبارک مس کیا، بیٚیہِ تُجِکھ خوابس منٛز ژادر پنٕنۍ، یہِ ترٲوہس پٮ۪ٹھ، یہِ ترٲوہس پٮ۪ٹھ۔ ییٚلہِ یہِ خوابہٕ منٛز بیدار گوٚو، یہِ چھُ پنُن پان وٕچھان کھڑا، نبی سٕنٛز ژادر ؤلِتھ۔ نبی سٕنٛز ژادر ؤلِتھ علیہ الصلوۃ والسلام۔ اوے چھُنہٕ اتھ امام بوصیری سٕنٛدِ ناوٕ سۭتۍ زانان، اتھ چھِ ونان توے قصیدے بردہ۔ بردہ گٔے ژادر، ژادرِ وول قصیدٕ۔ مےٚ کُن چھا توجہ؟ مےٚ کُن چھا توجہ؟ اَمہِ نیت، اَمہِ اعتبار ییٚلہِ نعت پرو حضور علیہ الصلوۃ والسلام سٕنٛدِ، اوے ہیٚکہِ نہٕ نعتس منٛز ریا ٲسِتھ کینٛہہ۔ یہِ چھُنہ معشوق سٕنٛدِ محبت، یہِ ما چھُ دُنیاہس ہاونہٕ خٲطرٕ، یہِ چھُ معشوق سٕنٛدِ محبت۔ یہِ چھَنہٕ عمل پروردگار سٕنٛدِ رضا خٲطرٕ، پتہٕ گژھِ انسان جنتس۔ یہِ چھُ معشوق سٕنٛدِ محبت، اتھ منٛز ہیٚکہِ نہٕ ریا ٲسِتھ کینٛہہ۔ یہ خالص نبی کے لیے ہوتا ہے، اس میں ریا کی کوئی گنجائش نہیں، کوئی گنجائش نہیں۔ اس لیے گژھِ نعت خوان ساروی کھۄتہٕ یس نبی ژادر ترٛاوِ، نبی کرِ تعریف، دپٮ۪س مۄختہٕ پننے دندن، نبی ونٮ۪س عمر گژھِ طویل۔ کس چھُ یہِ طاقت سُہ ونہِ نعت خوان ہسا چھُ رۄپیہِ بٹوران؟ اس لیے میں کہنا چاہتا ہوں، سب سے اچھا نعت خوان ہونا چاہیے۔ لٹاؤ اپنی زندگیاں نعت کے لیے۔ ابراہیم علیہ السلامس برونٛہہ کنہِ ؤنِو أکۍ فرشتن اکُے، اکی لٹہِ سبحان الملک القدوس۔ تٔمۍ دوٚپنس، کھیوٚلُے گٔے ژےٚ۔ پرکھ نا اکہِ لٹہِ؟ دوٚپنس، ژٕ بیٚیہِ کیٛاہ دِہم؟ دوٚپنس، بہٕ روزے، اگر بیٚیہِ اکہِ لٹہِ پرکھ، سٲرسٕے زندگی یِمن رچھن وول۔ یہِ ترِ ابراہیم سٕے فکرِ پروردگار سٕنٛدۍ تعریف کیٛاہ چھِ، یہِ ترِ نبی صٲب سٕے فکرِ تعریف کیٛاہ چھِ۔ توجہ چھا سارنٕے؟ ہم بس اتنا ہم مانتے ہیں۔ تُلِو اتھ تھوٚد سٲری۔ أتھۍ شعرس سۭتۍ ہٮ۪مو اجازت، یہِ اعلیٰ حضرت فرماوان۔ دپان، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ انہیں جانا، انہیں فللہ الحمد دنیا سے مسلمان گیا، للہ الحمد دنیا سے مسلمان گیا۔ اور تم پر میرے آقا کی عنایت نہ سہی، اور تم پر میرے آقا کی عنایت نہ سہی، منکرو کلمہ پڑھانے کا بھی احسان گیا، منکرو کلمہ پڑھانے کا بھی احسان۔ آج لے ان کی پناہ، آج مدد مانگ ان سے، آج لے ان کی پناہ، آج مدد مانگ ان سے، کل نہ مانیں گے قیامت میں گر مان گیا، کل نہ مانیں گے قیامت میں گر مان گیا۔ ساتھ ہی منشی رحمت کا قلمدان گیا۔ انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ انہیں جانا، انہیں مانا، للہ الحمد دنیا سے مسلمان گیا۔ للہ الحمد دنیا سے مسلمان گیا۔ پروردگار عالمین، نہ چھِ أسۍ منٛگان، نہ چھِ مےٚ تما تھدٮ۪ن کُرسِیَن ہُنٛد، نہ چھِ مےٚ تھزن امیٖرین ہُنٛد تمنا، لیکن قیامتُک دۄہ چھُسے بہٕ صرف طلبگار۔ ییٚلہِ حسان بن ثابت کھڑا کرہن، ییٚلہِ مولانا جامی کھڑا کرہن، ییٚلہِ دوٗر دوٗر تِہنٛدٮ۪ن ہونٮ۪ن ژٕ آلو کرکھ، تتھ آلوس پتہٕ کنہِ مےٚ چھِ صرف اتھ پٮ۪ٹھ اُمید، ییٚلہِ ژٕ تِہنٛدٮ۪ن ہونٮ۪ن آلو کرکھ، تِمن پڈرن پٮ۪ٹھ یۄس خاک تہٕ گرد آسہِ، مےٚ کٔرۍزٮ۪ن محروٗم تِمن نعت خوانن ہٕنٛزِ ہونٮ۪ن ہٕنٛزِ گردِ ہٕنٛدِ، پڈرن ہٕنٛزِ گردِ نِش کینٛہہ۔ ہمیں اور کوئی کسی سے کوئی مطلب نہیں، ہمیں مطلب ہے اپنے حضور سے، ہمیں مطلب ہے اپنے نبی سے، کسی سے کوئی مطلب نہیں۔ نہ ہی مجھے ان چیزوں کا کوئی شوق ہے، نہ ہی ان چیزوں کی کوئی تمنا ہے۔ بس ہم یہ پڑھ رہے ہیں، لکھ رہے ہیں حضور کی بارگاہ میں، حضور کے لیے۔ اللہ سے دعا ہے، پروردگار کٔرِن اسہِ تمامن ہٕنٛدٮ۪ن گۄنہن از مغفرت، خطہن ہٕنٛز معٲفی، عیبن درگُزر۔ پروردگار عالمیٖنہ، یِم تشریف فرما یتھ مجلس منٛز بے روزگار تِمن روزگار، یِم بے کار تِمن کار، یِم بے اولاد تِمن اولاد۔ پروردگارا، یِم راتھ دۄہ ییٚمہِ کاروان خٲطرٕ، یہِ کاروان چھُ یہِ حضوٗرن ہٕنٛدِ ناموس خٲطرٕ۔ پروردگارا، یِم امہِ خٲطرٕ راتھ دۄہ محنت کران، کوٗشش کران، پروردگارا، تِم تھاوُکھ سلامت۔ یہِ کاروان اسلٲمی کامیاب، یہِ جامعہ قادریہ کامیاب، یہِ جامعہ قادریہ کامیاب۔ میٲنۍ کتھ بوٗزِو ترگام کیو لُکو وارٕ۔ یہِ گژھِ پتہٕ شُکرانہِ نعمت، اگر نہٕ بہٕ شُکریہ کرٕ ییٚتہِ کِس انتظامیہُک، ییٚتہِ کٮ۪ن نوجوانن ہُنٛد، ییٚتہِ کٮ۪ن لوٗکن ہُنٛد۔ یہِ ادارٕ چھُنہٕ مےٚ ذاتُک ادارٕ کینٛہہ، نہ چھُ مےٚ یہِ امہِ خٲطرٕ بنوومُت بہٕ وسہٕ تہٕ نیٚچوٗ کھالن۔ یہِ چھُ بنوومُت ملت خٲطرٕ۔ اتھ منٛز چھُ ترگام کٮ۪ن ہُنٛد تہِ خوٗن شٲمِل۔ یِتھے پٲٹھۍ ییٚتہِ گُنڈ خلیل، مطلب دٔپِتھ سورُے علاقہٕ، ترگام گُنڈ خلیل کٮ۪ن ہُنٛد خوٗن تہِ شٲمِل۔ اتھ منٛز چھُ کاروان اسلام کِس فردس فردٕ سُنٛد خوٗن شٲمِل۔ یہِ چھُ حقیٖقی مانن اندر مےٚ دِل کیو دھڑکنو کھۄتہٕ ٹوٹھ۔ لیکن میٲنۍ گُزٲرِش چھِ تُہنٛدِس خدمتس منٛز، بہٕ چھُسو تۄہہِ ہمیشہِ ونان، اتھ ادارس سۭتۍ ٲسِو محبت کران، اتھ ادارس سۭتۍ گژھِ لول برُن، محبت کرُن۔ یہِ ادارٕ چھُ یی امہِ خٲطرٕ، یُس علامت اکھ چھِ، پہچان اکھ چھِ ترگام گُنڈ خلیلٕچ، ییٚمہِ علاقٕچ چھا کِنہٕ کِہیٖنۍ نہٕ، بلکہِ پوٗرٕ ورلڈس منٛز چھُ، پوٗرٕ مُلکس منٛز چھُ امہِ ادارٕچ اکھ حیثیت، اکھ شان اکھ، تہٕ یا پہچان اکھ۔ پروردگارس منٛگو، پروردگارا، یہِ شان، یہِ پہچان تھاو زندٕ، یہِ تھاو سلامت۔ بہٕ روزا پگاہ نہ روزا، بہٕ آسا نہ آسا، زندگی چھنہٕ پتہ کٔمِس کٔژ دۄہ آسہِ۔ بہٕ چھُس ہر دۄہ شۄنٛگان، صُبحس کتہِ چھِ پَے وۄتھوا نہ وۄتھوا۔ لیکن یُس یہِ شمع اتٮ۪ن اسہِ زول، تُہنٛدیو تہٕ بیٚیہِ کاروان اسلٲمی کیو، بیٚیہِ کاروان اسلٲمی کیو رضاکارو، محبو، دوستو، سانیو طٲلبو، مریدو، ییٚمہِ علاقے گُنڈ خلیل ترگام کیو تمام لُکو، محبو، پننیو خوٗنہٕ قطرو سۭتۍ ؤنِو اکہِ لٹہِ تھوٚد تھٔری، یہِ تھاوا زِندٕ موجوٗد؟ امِچ روشنی دِموا سٲرسٕے علاقس؟ امِچ روشنی پکناووا انشاءاللہ؟ پروردگار عالمین تھٲوِن ترگام کٮ۪ن نوجوانن زِندٕ سلامت، اعتقادس زِندٕ سلامت۔ پروردگار کٔرِن تُہنٛدٮ۪ن دِلن تہٕ میانٮ۪ن دِلن پننہِ رحمت سۭتۍ سیراب۔ اسہِ کٔرِن مغفرت عطا، تۄہہِ کٔرِنو مغفرت عطا۔ وصلی اللہ تعالی وسلم علی خیر خلقہ محمد۔